آز چھُ رجبُک گۄڈٕنیُک جمعہ۔ تہٕ ییٚمہِ گۄڈٕنِکہِ جمعہ کرٕ بہٕ سعادت یہِ حٲصِل کہِ آز کرٕ بہٕ رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ دہانہِ مبارکہٕ منٛز درٛامٕتۍ زٕ جملہٕ تۄہہِ منٛز عرض۔ تِمنٕے دۄن جملن کرو قدرے تشریح۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، حاسبوا نفوسکم، پننٮ۪ن نفسن ہیٚیِو حساب۔ حاسبوا نفوسکم، پننٮ۪ن نفسن ہیٚیِو حساب۔ قبل ان تحاسبوا، امہِ برونٛہہ کہِ پگاہ یِیو تۄہہِ حساب ہٮ۪نہٕ، تُہۍ ہیٚیِو پننِس پانس برونٛٹھٕے حساب۔ مۄکلیو 2024، ختم۔ وۄنۍ یی نہٕ یہِ ؤری زانٛہہ واپس۔ کۭژاہ کامہِ یِم اَسہِ کرنہِ آسہٕ، کینٛہہ کرِ نہٕ۔ کۭژاہ کامہِ یِم نہٕ اَسہِ پزہن نہٕ کرنہِ، کرِ۔ اکھ اکھ لمحہ نیران انسان سٕنٛدِ اتھٕ منٛز نٮ۪بر۔ آز چھُ وۄنۍ ییٚمہِ 2025ک ترٛیٚیِم دۄہ، 3 جنوری۔ ژےٚ کوٚرتھا حساب پننِس پانس؟ امہِ برونٛہہ کیٛاہ کوٚرُتھ ژےٚ پننِس پانس سۭتۍ؟ کۭژاہ تِم کامہِ یِم نہٕ پزہنَے کرنہِ، تِم کرٮ۪تھ؟ کۭژاہ کامہِ یِم پزہنَے کرنہِ، تِم کرٮ۪تھ؟ حاسبوا نفوسکم، پننٮ۪ن نفسن ہیٚیِو حساب۔ قبل ان تحاسبوا، امہِ برونٛہہ کہِ تۄہہِ یِیو پتہٕ حساب ہٮ۪نہٕ، تُہۍ ہیٚیِو پننِس پانس برونٛٹھٕے حساب۔ مومن گوٚو سُے یُس پرٛٮ۪تھ دۄہ شامس پننِس پانس حساب ہیٚیہِ۔ آز دۄہس کیٛاہ کیٛاہ کوٚر مےٚ؟ آز دۄہس کیٛاہ کیٛاہ آو میانہِ اتھٕ؟ ییٚلہِ أسۍ دُنیاہس کُن نظر تراوان، دُنیاہس، یتھ کٲیناتس، سورسٕے چھُ حساب۔ سورہ رحمانس منٛز چھُ خداوند کریم فرماوان، والشمس والقمر بحسبان، والنجم والشجر يسجدان۔ چھا؟ آفتاب تہٕ ماہتاب، اتھ تہِ چھُ حساب۔ زانٛہہ چھا آفتاب لیٹ کھوٚتمُت؟ یا زانٛہہ گوٚوا آفتابس مُشتٕے کھسُن؟ حساب۔ حتیٰ لۄکُٹ گاسہٕ تُل تام یُس زٔمیٖن پٮ۪ٹھ وۄتھان چھُ، اتھ بیٲلۍ پھٔلِس یُس گاسہٕ پھٹان چھُ، اتھ چھُ حساب۔ انسان ترٲیِن پننِس بدنس کُن نظر، بدنس چھُس حساب، أنٛدرۍ کِنۍ چھُ حساب چلان۔ یِتھے اگر شُگر کوانٹِٹی انسان سٕنٛدِس بدنس منٛز ہُریمان گژھِ، مۄکلیو انسان۔ یِتھے اگر فشارِ خوٗن، بلڈ پریشرٕچ کوانٹِٹی بۄن ؤژھ، مۄکلیو انسان۔ اگر ہیوٚر کھٔژٕس، مۄکلیو انسان۔ گوٚو حساب چھُ۔ کٲینات کِس پیٖنتِس پیٖنتِس چھُ حساب، انسانس تہِ چھُ پانس حساب۔ حساب ورٲے چھُنہٕ کانٛہہ چیٖزا۔ دُنیا چھُ میتھس پٮ۪ٹھ پکان، حسابس پٮ۪ٹھ پکان۔ یہِ اوس اکھ بوٚڑ بارٕ غنماتا اکھ سونٛچن وول انسانا، نیکولا ٹیسلا۔ سُہ اوس ونان، دوٚپُن، کٲیناتٕے یوت نہٕ کینٛہہ، انسان سٕنٛز بناوٹ تہِ چھِ میتھس پٮ۪ٹھٕے، حسابس پٮ۪ٹھٕے۔ ییٚلہِ وۄنۍ یتھ کٲینات کِس ذرس ذرس حساب چھُ، ژےٚ گژھِ نا پننٮ۪ن کارن حساب آسُن؟ انسان سٕنٛز عقل چھِ تسلیٖم کران۔ ییٚلہِ پیٖنتِس پیٖنتِس حساب چھُ، انسانس گژھِ عملن تہِ کیٛاہ آسُن؟ حساب۔ یِم کتھ ژٕ بے وایہِ چھُکھ پننہِ دہانہٕ کڑان پرٛٮ۪تھ دۄہ، تِمن تہِ گژھِ حسابا آسُن۔ تِمن تہِ گژھِ حسابا آسُن۔ مولائے کائنات، امیر بیان، امیر سخن، مولا الموحدین، امیر ال